وَلو ہا باغوانو نو بہارُک شان پیدا کر، پھلن گُل کتھ کرن بُلبُل تٔتھی سامان پیدا کر۔ یُس تصوف چھُ، کیٛازِ تصوف چھُ دیٖنُک حصہٕ حظ۔ اصل دیٖن چھُ تصوفٕے حظ۔ تہٕ بہرحال أسۍ چھِ اَمہِ موٗجوٗب یِوان، کیٛازِ یُس پیٖر غلام محمد صٲب اوس، أمِس اللہ تعالیٰ ہن یہِ مقام عطا کوٚرمُت، یِمن اوس تصوف سۭتۍ یِہُنٛد سیٖنہٕ مُبارک بٔرِتھ، بلکہِ یِم ٲسۍ بٲگراونٕے فیض اور أتھۍ فیضس عطا کوٚرمُت۔ تہٕ تٔتھۍ چھُ ووٚنمُت ڈاکٹر اقبالن، "مہ پوش ان خرقہ پوشوں سے، ارادہ ہو تو دیکھ ان کو، یہ دہ بدہ لیے بیٹھے اپنے آستینوں میں۔" ڈوٗنٛگ چھِ، ڈوٗنٛگی بابا، یا أسۍ وَنو تِم ٹھگ چھِ بِہِتھ تصوف کِس ناوَس پٮ۪ٹھ، گَبہٕ چھِکھ سجٲمٕتۍ، کیٛاہ روزِ تِمن تانۍ نصیحت؟ تِمن چھِ یِہوٚے نصیحت حظ، تِم مہ کٔرۍتن یہِ منصب اَسہِ بدنام کینٛہہ۔ یہِ چھِ اَسہِ پَتہٕ، ہر کُنہِ منٛز چھُ ظٲہِر تِم اَکھ شکل تہِ یِوان، رُت تہِ یِوان تہٕ خراب۔ آسہِ بچہِ سٕنٛدِ خٲطرٕ۔ اچھا۔ بیٚیہِ کُنہِ خٲطرٕ محتاج، اِشارٕ اکھ کٔمۍ سُنٛد اوس کٲفی آسان، یہِ اوس گژھان حل۔ تہٕ تَوے کِنۍ اوس مےٚ بصدقِ دِل اہل عیال ہٮ۪تھ أمِس سۭتۍ واریاہن لگاو۔ آز تہِ تھاو اللہ تعالیٰ پوشنٲوِن ییٚلہِ، ضرب چھِ ییٚمہِ روحٲنی طریٖقس منٛز ذِکرِ ہٕنٛدۍ۔ تِکیٛازِ قرآن چھُ، "لا تطمئن القلوب الا بذکر اللہ۔" یہِ اوس ذِکرِ سۭتۍ بٔرِتھ۔ أمِس اوس سُہ نظامہ اکھ سجدٕ چھُم أمۍ دیُتمُت۔ محترم، أتھۍ سۭتۍ سۭتۍ ہانیمو شٮ۪ن طرفن مِل چھُ یہِ، دِل ژٕ سر کر دِلسٕے منٛز۔ دِلا کر التجا مشکل کشا دربارِ جیلانی، بلا دارن شفا قبلہ نما سرکارِ جیلانی۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Voice of Sufism plate form چھُو تُہۍ وٕچھان بٹ ساحلس سۭتۍ اور مےٚ سۭتۍ چھُ میون کیمرا مین باسط۔ اور ناظرین محترم، تۄہہِ پاوو ژیتس زِ وقتس سۭتۍ سۭتۍ تۄہہِ تامتھ ولی کاملینن ہٕنٛز، بُزرگن ہٕنٛز توٲریٖخ واتناونٕچ کوٗشِش کران، مگر وٕنکیٚس چھِ أسۍ بالکل موجوٗد عرس مُبارک یُس زن مناونہٕ چھُ یِوان ضلعہٕ کۄلگامہِ کِس مُنت گُفن علاقس منٛز۔ تہٕ یہِ، أسۍ وَنو کہِ ضلعہٕ کۄلگٲمۍ کِس اکھ اَنٛدٕ کُن علاقہٕ یَتھ زَن مُنت گُفن علاقہٕ وَنان چھِ، ییٚتہِ زَن سید غلام محمد شاہ رحمتہ اللہ علیہ سٕنٛز زیارت شریف موجوٗد چھِ۔ مگر آز اگر أسۍ کَتھ کَرو، دسمبر 2025 بروز برٛٮ۪سوار، یِہنٛدِس مُرشِدِ پاک سُنٛد دۄہ مناونہٕ یِوان، یِمن زَن کنہِ صٲب کہِ ناوٕ سۭتۍ زاننہٕ یِوان ٲسۍ۔ اور یہِ دۄہ چھُنہٕ بلکہِ آز یَتھ ؤریَسٕے منٛز مناونہٕ یِوان کینٛہہ، بلکہِ پَتھ کالہِ پٮ۪ٹھَے یہِ ؤری پَتہٕ ؤری مناونہٕ آمٕتۍ ٲسۍ۔ اور غلام صٲبنہِ طرفہٕ یِم احکامات روٗدمٕتۍ، یہِ وَنُن روٗدمُت پننٮ۪ن ظٲہری و بٲطنی اولادن کہِ یہِ دۄہ ٲسۍزیو سٮ۪ٹھاہ ذوق و شوق سان، عقیٖدت سان مناوان۔ اور تۄہہِ تام واتناونٕچ کرو کوٗشِش زِ یَتھ دۄہس منٛز سپدے ختمات المعظمات، درود و اذکارن سۭتۍ سۭتۍ اوس آز، أسۍ وَنو کہِ، برٛٮ۪سوارِ ہٕنٛدِس شبس پٮ۪ٹھٕ محفلِ سماہُک سلسلہٕ لگاتار جٲری، یتھ منٛز زن صوفی کرامن ہٕنٛدۍ اشعار پٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کرنہٕ آے تہٕ یتھ محفلِ سماہٕچ رنگت دِنہٕ آیہِ۔ اور آز چھِ حسبِ دستور أسۍ یِتھ کٔنۍ پرٛٮ۪تھ ؤری تۄہہِ ہاونٕچ کوٗشِش کران چھِ، اَسہِ سۭتۍ وٕنکیٚس کینٛہہ شخصیت نظرِ گژھان، یِمن نِش کرو مختصرن زاننٕچ کوٗشِش زِ یہِ دۄہ کتھ مقصدس پٮ۪ٹھ چھُ یِوان مناونہٕ، کیٛاہ کہانی چھِ، کیٛاہ توٲریٖخ چھِ ییٚمہِ دۄہٕچ، اور زانو یتھ خاص پروگرامس منٛز۔ تۄہہِ تام واتناونٕچ کرو کوٗشِش زِ ٲخرس پٮ۪ٹھ یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکن تام، اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کٔرِو پنٕنۍ راے ضروٗر پیش۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام، السلام علیکم ورحمۃ اللہ۔ اسمِ شریف یژھو زانُن۔ شاد غلام حسن نجار۔ کتہِ پٮ۪ٹھ چھِو تُہۍ آمٕتۍ؟ یہِ چھتری پورہ، بہٕ اوسُس لیکچرار حظ۔ بِلکُل۔ یہِ چھُ مےٚ اُستاد تہِ روٗدمُت۔ اچھا۔ ترٛیٚیِمہِ ژوٗرمہِ منٛز۔ بِلکُل۔ تَمہِ پَتہٕ چھُ مُسلسل أسۍ أتھۍ دامنَس تھپھ کٔرِتھ روٗدمٕتۍ۔ بِلکُل۔ تۄہہِ نِش چھُ زانُن مُختصرن، تُہۍ ترٛٲیتو روشنی غلام صٲب کٕم ٲسۍ اور کمہِ، کیٛاہ وجہ چھُ سُہ زِ غلام صٲبُن یہِ ناو چھُ یَتھ علاقَس منٛز مشہوٗر، خاص طور پر ضلعہٕ کۄلگٲمِس اندر؟ اَتھ حظ چھِ واریاہ وجوٗہات تہٕ یہِ زَن مےٚ چشمو، اَکھ گوٚو چشمہ وٕچھُن، علم الیقین، عین الیقین تہٕ حق الیقین۔ تَتھ تحت یُس مےٚ پَنُن تعلیٖمی سفر چھُ، تَتھ منٛز چھُ مےٚ یی اخذ کوٚرمُت، یِم ٲسۍ اللہ تعالیٰ ہَن تھدِ درجٕکۍ روحٲنی بُزرگ کٔرمٕتۍ۔ بِلکُل۔ پٮ۪ٹھ کِنۍ ٲسۍ یِم اُستاد، یِم ٲسۍ بیسِکلی روزان حظ ییٚتہِ حظ، یہِ ہسا یہِ ہوم شلی بوگ، یارِ پورہ۔ بِلکُل۔ تہٕ یِہٕنٛدِس فادرس اوس اسمِ شریف محمد سلطان صٲب، سید محمد سلطان۔ بِلکُل۔ ییٚتہِ اوس أمِس حظ ییٚتہِ ہووُر، یوٚت یہِ پتہٕ آو یور۔ ٹھیٖک۔ خانٛدر گوٚو تَتی تہٕ پتہٕ آیہِ یِم یور۔ بِلکُل۔ یِمن ٲسۍ اللہ تعالیٰ ہن زٕ ترٛےٚ فرزند تہِ سوٗزمٕتۍ، بیٚیہِ ٲس یِمن اہلیہ، سۄ ٲس ییٚتچی بیسِکلی سارا بیگم۔ تہٕ تَمہِ مٔزیٖد ییٚمہِ ساتہٕ بہٕ گۄڈٕنیتھ جویِن کوٚر نوٗر آباد أکِس گامَس منٛز، بِلکُل۔ بہٕ اوٚنُس گرٕ، أکۍ دوٚپُکھ تَمہِ دۄہ اوس دُنہِ اَکہِ یِوان بس تَتہِ۔ اچھا۔ پوٚرُکھ اوس اَمہِ حساب، مگر موجہِ سۭتۍ اوس مےٚ زیادٕ لگاو۔ بہٕ اوسُس دَپان، بہٕ گوٚژھُس کالہٕ کالے تور واتُن۔ اچھا۔ ہُمو کوٚر مےٚ زور، بہٕ روٗدُس أتھی۔ دوٚپُکھ، تٔمۍ ووٚن تٔمۍ خاندارَن، دوٚپُن، "تُہۍ کیٛازِ چھِو غمگیٖن ہیوٗ ییٚتھَنَس؟ تہٕ سون لٔڑکہٕ تہِ آسہِ تیٚلہِ یی کَران۔" مےٚ دوٚپ، "تۄہہِ کُس چھُو لٔڑکہٕ؟" دوٚپُن، سُہ حظ چھُ غلام محمد ڈار تٔمِس ناو۔ اچھا۔ تہٕ سُہ چھُ آز خۄدایَس نِش گوٚمُت۔ بِلکُل۔ مےٚ گوٚو یِہوٚے تَتھ سٹیج منٛز، اِنِشل سٹیج منٛز، مےٚ دوٚپ، أمۍ ووٚن خۄدایَس نِش گژھُن، اچھا۔ یہِ کیٛاہ ووٚن أمۍ؟ اچھا۔ مےٚ اوس مُنقطع گوٚمُت لۄکچار پٮ۪ٹھ پَتہٕ یِمَن سۭتۍ، تہٕ تٔمۍ دوٚپ خۄدایَس، مےٚ دوٚپُس، اَتھ وجہ، دوٚپُن، یہِ کیٛاہ حظ چھِ مےٚ خاندارٕنۍ؟ یہِ ٲس 21ہِم فاقہٕ۔ اچھا۔ أمِس اوس انتہٲیی تکلیف۔ پتہٕ اوٚن میٲنۍ لڑکن یہِ گُرِس پٮ۪ٹھ یور دمال ہانٛجہِ پورِ پٮ۪ٹھ۔ اچھا۔ یُتھُے یوٚت ووتُن، پتہٕ چھِ پٔژھِس احترام کران، کۄکُر پوٚتاہ وۄکُر پوٚتاہ، بیٚیہِ ییٚتِس روحٲنی بُزرگس۔ تہٕ پتہٕ ترٛوو تٔمۍ أمِس نزدیٖک اننٲوٕن رس قطرٕ اکھ زٕ چمچہٕ، تہٕ وِدِن 3 ڈیز گوٚو تٔمِس حظ یہِ افاقہٕ، یہِ گٔے ٹھیٖک۔ بِلکُل، یہِ چھُ سُہ وقت یُس تۄہہِ پنُن گۄڈٕنیُک مُلاقات بیان کوٚر۔ اہن حظ۔ اور اَمہِ باوجوٗد کیٛاہ روٗدۍ وقتس سۭتۍ سۭتۍ، کِتھۍ تعلقات روٗدۍ غلام صٲبس سۭتۍ تُہنٛدۍ؟ أمِس اوس حظ انتہٲیی شفقت، مےٚ ٲس انتہٲیی شفقت، مگر ییٚمہِ ساتہٕ گۄڈٕنیتھ تشریٖف اوٚن اور چھترپور أمۍ، اچھا۔ میرے پاس الفاظ ہی نہیں۔ سٮ۪ٹھاہ یِہوٚے آفتاب ہیوٗ چمکیو یہِ، سُہ گرٕ تہِ چمکیو آفتابٕکۍ پٲٹھۍ۔ اچھا۔ کانٛہہ تہِ مسلہٕ یُس اوس، زن کوٚر اللہ تعالیٰ ہن اَمی وِزِ سُہ حل۔ حل۔ بِلکُل۔ تَتھ کیٛاہ وجوٗہات؟ یہِ اوس عملی اللہ تعالیٰ ہن تمام معاملاتن منٛز مٲہِر۔ بِلکُل۔ یعنی تِتھۍ تِتھۍ اِنسان گٔے مےٚ تہِ صحت یاب، بِلکُل۔ یِمن زن زندگی ہٕنٛز آش ٲس ترٛٲومٕژ۔ بِلکُل۔ تَمہِ مٔزیٖد چھُم ضروٗر تۄہہِ برونٛٹھ کُن وَنُن، تُہۍ چھِو عزیٖز مےٚ۔ اَکہِ ساتہٕ کوٚر یہِ مجبوٗر، یہِ حظ یہِ مُشتاق احمد اوس ناو، سُہ اوس ناوٕ ہٲنز۔ تِمن چھُ آسان یِمن ٹوٗرِسٹن سۭتۍ زیادٕ پَہن وۄتھ بیٹھ۔ بِلکُل۔ دوٚپنَس، "ژےٚ حظ چھُ توٗرۍ یُن"، أمۍ مانیٛاس نہٕ۔ بہرحال گوٚو مجبوٗر گٔژھِتھ۔ تہٕ أمۍ دوٚپ، "بہٕ حظ تھاوٕ سورُے شہر تٔتھۍ، سورُے کینٛہہ تھاونُک پَرٕ ناوِ منٛز۔" أمۍ ووٚنُس، طنزن ووٚننَس، "ژےٚ کیٛاہ چھُے تَتھ ناوِ منٛز، تَتہِ کیٛاہ کَرَکھ؟" اچھا۔ اَمی وِزِ حظ آیہِ بٲژ زٕ، اَکھ اوس میٖم، بیٚیہِ اوس ڈاکٹر۔ اچھا۔ أمۍ سُنٛد نا یہِ خاندار، انگریز۔ تہٕ أمِس دِژٕن نظرا، دوٚپنَس، "ہتا ژےٚ وَنیٛاو بہٕ اَنہٕ یہِ سورُے، وۄنۍ چھےٚ ییٚتہِ گرٛٹِنۍ، ہُہ چھُ یا یہِ توٚمُل چھُ، اچھا۔ ہُہ چھُ، یہِ چھُ۔" سُہ چھُ دَپان، "ہتا سورُے واتناو بہٕ یوٚت گُلۍ گٔنٛڈِتھ۔" پَتہٕ اوس حظ اَمہِ برونٛٹھ قریٖباً ٲسۍ أمۍ 2 لَچھ رۄپیہِ خرٕچ کٔرمٕتۍ أمۍ اَتہِ۔ ہاں۔ تہٕ اَتھ بٮ۪مارِ، أمِس اوس فرام ماوُتھ ٹُو اَنَس کینسر۔ تیوٗت اوس مُبتلا۔ پَتہٕ دوٚپنَس، "وۄنۍ اَن سا ژٕ توٚمُل، اَتھ کر ژٕ سُہ پِش، موٚٹ موٚٹ پِش۔ بِلکُل۔ اَتھ ترٛاو ژٕ یہِ ہسا یہِ سٔت بَناو۔ بِلکُل۔ ٹیٚٹھ چاے چھے، سۄ کر۔ بِلکُل۔ یہِ ییٖتۍ پیالہٕ ہیٚکہِ چٮ۪تھ تیٖتۍ۔" بِلکُل۔ تۄہہِ چھےٚ بذات خود اِنشاء اللہ علمیت۔ انگریز چھِ آسان بڑٕ سوٗنٛچِتھ سمجھِتھ کھٮ۪وان۔ أمۍ سُنٛد طاقت اوس نہٕ چاے، ٹیٚٹھ چاے چیٚنۍ، تِکیٛازِ یِم ٲسۍ کران کوٗشِش، انگریز چھِ کرنٕے تہِ کوٗشِش، اگر یِم یہِ حظ یہِ تھوڑا سا ہاکہٕ بٔرٕ کھٮ۪ن، تَتھ تھاوِ نہٕ تیٖل نہٕ کانٛہہ چیٖز نہٕ، تَمہِ طریٖقہٕ۔ مگر أمۍ چیٚیہِ زُو لرزٕ یہِ چایہِ زٕ ترٛےٚ پیالہٕ، منٛزٕ گٔے زٕ دۄہ۔ تہٕ ترٛیٚیِمہِ دۄہ آیہِ أمِس سۭتۍ یہِ، اچھا۔ یہِ حظ یہِ خاندارِنۍ تہٕ أمِس اَتھَس منٛز اَٹیچی۔ اچھا۔ تہٕ بیٚیہِ دُسہٕ۔ بِلکُل۔ اَٹیچی ٲسٕس أمی خاندارنہِ رٔٹمٕژ اَتھَس منٛز۔ بِلکُل۔ ترٛووُن أمِس یہِ حظ یہِ ہسا نٲلۍ، یہِ حظ یہِ دُسہٕ تھوونَس پٔتۍ کِنۍ یَتھ پٮ۪ٹھ۔ بِلکُل۔ تہٕ سُہ تھٲوِتھ تھٲوٕن یہِ اَٹیچی برونٛٹھ کُن۔ تہٕ أمۍ کوٚر، غلام حسن اوس أمِس سٮ۪ٹھاہ مُحِب، سُہ اوس ییٚتی بِہِتھ آسان، سُہ اوس بحیثیت اولادٕے زَن أمِس گُدرُک حظ، جان گرُک، آباد گرُک، تٔمۍ اوس سورُے ژھُنمُت ترٛٲوِتھ دُنیٲیی نظام۔ تٔمۍ کوٚر وُمبُر ییٚتی، یوٚتام سُہ ییٚمہِ دُنیا منٛز درٛاو تہِ۔ بِلکُل۔ تہٕ تٔمۍ دوٚپُس، "ژٕ گژھ حاجرس نِش، تٔمِس دَپ وۄنۍ والُن کوٗر نکھٕ۔" حاجرٕ ٲس أکِس گیزٹڈ افسر سٕنٛز زنان۔ اچھا۔ شہرس منٛز چھُ کوٗر نکھٕ والٕنۍ آسان بڑٕ مُشکِل۔ مُشکِل۔ تہٕ تُہۍ کٔرِو پانہٕ انڈرسٹینڈ، انشاءاللہ۔ تہٕ بہٕ چھُس نہٕ دِکھاو خٲطرٕ یہِ تۄہہِ کتھ ونان، بہٕ چھُس تی ونان یہِ مےٚ چشم دیٖدٕ معاینہٕ چھُ کوٚرمُت، وُچھمُت چشم دیٖدٕ، حق الیقین۔ بے شک۔ تَوٕ پتہٕ گوٚو اور تہٕ أمۍ دوٚپ، مےٚ گوٚو اشتیاق، بہٕ وٕچھِ ہا اَتھ اٹیچی منٛز کیٛاہ چھُ غلامس نَن۔ دوٚپُن، بہٕ بہڑوس نہٕ، مےٚ دوٚپ، ہُم سُنٛد نظر چھِ مےٚ سۭتۍ، یہِ ما گژھِ ناراض۔ بِلکُل۔ دوٚپُن، پتہٕ کٔر مےٚ اکھ پِنٛتیٛانا اکھ یہِ کرنسی سۭتۍ ٹیبا ٹیب بٔرِتھ۔ بِلکُل۔ تہٕ ہُمِس دوٚپُن، وۄنۍ والون کوٗر نکھٕ۔ تہٕ سُہ اکھ واقعہ یُس چھُ، یہِ چھُ مےٚ چشم دیٖدٕ اکھ حظ، تیُتھ اکھ یُتھ بجر، یہِ نہٕ بہٕ امہِ مزید الفاظن ہٮ۪کہٕ أنتھٕے۔ بِلکُل۔ تمہِ مزید ٲسۍ اَسہِ گرس منٛز، گرِ نٮ۪بر، رشتس منٛز جان جان انسان سۭتۍ تعلقات، بِلکُل۔ تِکیازِ بہٕ اوسُس تعلیٖم یافتہٕ، ایم اے چھُ اِن پُلٹِکل ساینس منٛز مےٚ کوٚرمُت، پتہٕ روٗدُس پرٛایویٹ پرنسپل تہِ اَکہِ ساتہٕ، ٹھیٖک۔ تہٕ ایز لیکچرار گوٚوُس رِٹایَر تہِ گرلز ہایر سیکنڈری کۄلگامہِ۔ اچھا۔ تہٕ لہذا ہٮ۪کہٕ بہٕ یی نٹ شیلس منٛز ؤنِتھ، تِکیازِ تۄہہِ ووٚنوٕ أمِس، بِلکُل، مۄختصرٕے تعارُف۔ جی۔ بہٕ چھُس یی وَنان کہِ اللہ تعالیٰ ہن أمِس اوس عملی عطا کوٚرمُت تہِ، تٔتھۍ چھُ ووٚنمُت ڈاکٹر اقبالن، "مپوش ان خرقہ پوشوں سے، ارادت ہو تو دیکھ ان کو، یہ دیہ بیدا لیے بیٹھے ہیں اپنے آستینوں میں۔" بِلکُل۔ بیٚیہِ دَپان چھُ اقبال صٲب رحمتہ اللہ علیہ، "مٹا دے اپنی ہستی کو اگر کچھ مرتبہ چاہے، کہ دانہ خاک میں مل کر گل و گلزار ہوتا ہے۔" یِم سٲری حالات وٕچھِتھ، بِلکُل۔ بہٕ چھُس یِوان، بہٕ کِتھ پٲٹھۍ کَرٕ دریا کو کوزے میں بند کرنا، گوٚو یہِ تۄہہِ سۭتۍ مُلاقات، بِلکُل، اچانک۔ بِلکُل۔ تہٕ أمۍ چھُ پننہِ پننہِ جایہِ حظ مُختٔلِف جایَن چِلہٕ کٔرمٕتۍ، تِم جایہِ چھِ ننہِ۔ بِلکُل۔ لاسٹَس پٮ۪ٹھ گٔیاو یہِ، پَتہٕ اوس اُستاد پیش کِنۍ، أمۍ ترٛایاو یہِ سورُے۔ بِلکُل۔ پَتہٕ آو سُہ کَنہِ صٲب، ییٚمۍ سُنٛد آز دۄہ چھُ۔ اچھا۔ آز چھُ تٔمۍ سُنٛدُے دۄہ، ییٚمۍ سُنٛد دۄہ چھُ 11 جوٗن۔ بِلکُل۔ پَتہٕ گوٚو أمۍ سارا بیگم یۄس یہِ ٲس، أمۍ دوٚپُس، "مےٚ حظ چھِ اولاد، بٔچی چھَم، بہٕ کیٛاہ کَرٕ؟" یہِ اوس گوٚمُت۔ پَتہٕ گٔے ییٚتہِ کۄلوانَس شوپین حظ۔ تَتہِ ٲس بٔڑ بارٕ کٔنۍ اَکھ، یہِ اوس تٔتھۍ پٮ۪ٹھ دراز شۄنٛگِتھ۔ مَس تہِ آمُت، یِتھ پٲٹھۍ چھا باقٕے چیٖز، تہٕ نَم وَم، تہٕ أمۍ دوٚپُس، "بہٕ اَنون۔" تَمہِ ساتہٕ ٲس یہِ نہر ییٚتہِ بَنان، تہٕ أمیٖر اللہ خانَن اوس دوٚپمُت، أمِس کَرَن سسپینڈ وۄنۍ، ہُہ یہِ۔ سسپینڈ کُس کَرِ پَتہٕ أمِس؟ اچھا۔ یہِ اوس اللہ تعالیٰ ہَن مٲلکھٕے بَنومُت، تِکیٛازِ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ چھُ عزت دِوان، تھزرَس دِوان، تہٕ تٔمِس چھُنہٕ دُنیا بَنان تٔمۍ سُنٛدُے۔ بے شک۔ اللہ تعالیٰ ہَن تہِ چھُ ووٚنمُت ملکَن، "فلٲنۍ چھُ مےٚ ٹوٹھ، بِلکُل۔ تُہۍ تہِ سوزِو۔" وۄنۍ یژھو زانُن تۄہہِ نِش مۄختصرن اور ٲخرس پٮ۪ٹھ، اور اَمہِ پتہٕ کرو أسۍ بیٚیہِ تہِ کینٛژن، تِکیٛازِ اَسہِ چھِ تۄہہِ نکھے چھِ اَسہِ وٕنکیٚس فرزند تِہِنٛدۍ نظرِ گژھان۔ یِمن نِش تہِ زانو أسۍ کینٛہہ مۄختصرن، تِکیٛازِ پروگرام چھُ زیادٕ پتہٕ طویل سپدان۔ اور تۄہہِ نِش یژھو زانُن کہِ سۄ کُس کتھ چھِ تُہنٛدِس ذہنس منٛز، تُہنٛدِ نظریہ حسابہٕ، ییٚمہِ سۭتۍ زن غلام صٲب اکھ خاص شخصیت ٲسۍ باقین عام شخصن نِش۔ یِم زن ضرب چھِ ییٚمہِ روحٲنی طریٖقس منٛز ذِکرِ ہٕنٛدۍ، تِکیٛازِ قرآن چھُ لا تطمئن القلوب الا بذکر اللہ۔ یہِ اوس ذِکرِ سۭتۍ بٔرِتھ۔ أمِس اوس سُہ نظامہ اکھ سجدٕ چھُم أمۍ دیُتمُت، مالا مال اللہ تعالیٰ ہن تھوٚومُت، أمِس اوس نہٕ ضروٗرت کُنہِ چیٖزُک۔ تہٕ زن گوٚو اگر کانٛہہ آسہِ ہے بچہِ سٕنٛدِ خٲطرٕ، اچھا۔ بیٚیہِ کُنہِ خٲطرٕ محتاج، اِشارٕ اکھ أمۍ سُنٛد اوس کٲفی آسان، یہِ اوس گژھان حل۔ تہٕ تَوے کِنۍ اوس مےٚ بصدقِ دِل اہل عیال ہٮ۪تھ أمِس سۭتۍ واریاہن لگاو۔ آز تہِ تھاو اللہ تعالیٰ پوشنٲوِن۔ سٮ۪ٹھاہ شُکریہ ناظرین محترم۔ وٕنکیٚس چھِ أسۍ بالکل قیام پذیٖر ضلع کۄلگامہِ کِس مُند علاقس منٛز، مُند گۄفن علاقس منٛز، اور یُس زن تحصیل یاری پورہ سۭتۍ علاقہٕ وابستہٕ چھُ، اور ییٚتہِ سید غلام محمد شاہ صٲب رحمتہ اللہ علیہ سُنٛد، پننِس مُرشِدِ پاک سُنٛد عُرسہِ مُبارک مناوُن چھُ یِوان پرٛٮ۪تھ ؤریہِ، اور أسۍ چھِ وٕنکیٚس بالکل خاص شُمارس منٛز جُڑنہٕ خٲطرٕ تِہنٛدۍ فرزند، اور یِمن سۭتۍ کرو أسۍ کتھ باتھ کرنٕچ کوٗشش، کیٛاہ مقصد چھُ یہِ دۄہ مناونس منٛز، اور مزید زانو یِمن نِش مۄختصرن۔ تُہۍ روٗزِو یتھ پروگرامس سۭتۍ جُڑِتھ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ یونس صٲب، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ وقتس سۭتۍ سۭتۍ چھِو تُہۍ مُختٔلِف تِم نصیحتہٕ، سُہ پیغام تلقیٖن کران سانٮ۪ن پننٮ۪ن پروگرامن منٛز۔ اور آز یتھ پروگرامُک مُدا مقصد کیٛاہ چھُ؟ عرس مبارک یُس زن وقتس سۭتۍ سۭتۍ ؤری پتہٕ ؤری سالانہ عرس مبارک انعقاد سپدان چھُ، کیٛاہ مقصد چھُ؟ سب سے پہلے چھُ بہٕ تُہُنٛد شُکریہ وائس آف صوفیزم کہِ طرفہٕ سۭتۍ، یِم زن یوٚت حظ اَسہِ نِش آیہِ جانکٲری حٲصِل کرنہٕ خٲطرٕ۔ وَلو ہا باغوانو نو بہارُک شان پیدا کر، پھلن گُل کتھ کرن بلبل ژےٚ تھی سامان پیدا کر۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ گۄڈٕنیتھٕے وَنہٕ بہٕ یِہوٚے کَتھ، بہٕ چھُس شُکریہ تہہِ دِل سان تمام تِمن عاشقان اولین یِم زن میٲنۍ بابہٕ صٲبٕنۍ شاگرد چھِ، یِم زن پٔتمٮ۪ن دۄن ترٛٮ۪ن دۄہن ژورن دۄہن مصروفیات روٗدۍ یہِ عرس پاک مناونہٕ خٲطرٕ، یتھ منٛز زن اَسہِ صدر یوسف کاک، یِم زن شٲلۍ پورِ چھِ روزان، نۄم چھِ اَسہِ ماہشر جی شاد صٲب چھتر پور روزان، نۄم گٔے اَسہِ بیٛاکھ پنٕنۍ رشتہٕ دار نذیر احمد چھِ یا باقٕے باقٕے چھِ اتھ منٛز مُنسلک۔ پٔتِم ژور پانٛژھ دۄہ وٲتۍ یِمن پوٗرٕ یہِ پروگرام کامیاب بناونہٕ خٲطرٕ تہہِ دِل سان تیٲری کران، تہٕ شُکریہ چھُس بہٕ گۄڈٕ سارنٕے میانہِ طرفہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ تَمہِ پَتہٕ یہِ مےٚ وَنُن اوس، تہِ ووٚن اَسہِ ییٚتٮ۪تھ ماہشر جِیَن، مگر یِہوٚے تلقیٖن کَرٕ بہٕ تہٕ یا جانکٲری خٲطرٕ۔ اَسہِ چھُ عرس پاک یہِ مَناوان حظ، اَسہِ چھُ بابہٕ صٲبُن یہِ پَنُن یہِ مُرشِد، یِم زَن کامہِ چھِ، یِم زَن چھِ حالہ پورِ مدفوٗن۔ آز چھِ أسۍ یِہُنٛد دۄہ مَناوان تہٕ اِنشاء اللہ 11 جوٗن، 11 دۄہ 11 چھِ آسان اَسہِ پنٛنِس بابہٕ صٲب سُنٛد۔ تہٕ لہذا کٔرِو چھُ اَسہِ یِہوٚے مِشن زِ یِم پٔرِن یِم اولیان کاملیان ہٕنٛز کِتاب، یِہُنٛد مِشن، یِہِنٛدِس نقشہِ قدمَس پٮ۪ٹھ یِم وٕچھن، یِمو کِتھ کٔنۍ چھِ پَنٕنۍ زِندگی گُزٲرمٕژ، پَنٕنۍ مصروف گُزٲرمٕژ۔ یِمو کِتھ کٔنۍ چھِ پَنٕنۍ تنہٲیی منٛز یا اللہ تعالیٰ ہَس عبادت کٔرمٕژ، اخلاقیتس، اِنسٲنیتس، باقٕے باقٕے معاملاتن پٮ۪ٹھ یِم وٕچھن۔ تہٕ اِنشاء اللہ الرحمن چھِ مےٚ پوٗرٕ اُمید زِ زیادٕ ٹایم چھُنہٕ مےٚ وٕنکیٚس کینٛہہ، باقٕے تہِ اِنشاء اللہ گژھِ برونٛٹھ کُن روزان کامیٲبی، کامیابی سان گژھِ مِشن برونٛٹھ پکُن۔ تہٕ لہذا کٔرِتھ چھُ ییٚتہِ حظ مےٚ واریاہ کینٛہہ سۭتی، یِمن تہِ ما آسہِ کینٛہہ پننہِ جایہِ کینٛہہ وَنُن کَرُن۔ کیٛاہ أسۍ وَنو کہِ یہِ غلام صٲبُن یہِ مقصد اوس، یہِ مِشن اوس تصوفس پٮ۪ٹھ، کیٛاہ وٕنہِ چھا تٔمۍ سٕنٛدۍ ظٲہری کیٛاہ بٲطنی اولاد اتھ پٮ۪ٹھ کوٗشِش پکنٕچ کوٗشِش کران؟ اِنشاء اللہ الرحمن، أسۍ چھِ مُکمل اتھ پٮ۪ٹھ پکنٕچ کوٗشِش کران تہٕ کران تہِ روزو۔ یہِ غلام صٲبُن کیٛاہ سلسلہٕ چھُ روٗدمُت؟ تِہُنٛد سلسلہٕ ووٚن مےٚ پٔتمٮ۪ن دۄن ترٛٮ۪ن پروگرامن، نِمو مےٚ تۄہہِ انٹرویو زٕ۔ اخلاقیتس پٮ۪ٹھ چھُس بہٕ وارٕ وارٕ وَنان بہٕ، اِنسانیتن تِمو اللہ تعالیٰ نیک کٔرمٕتۍ۔ اَسہِ ووٚن ییٚتٮ۪ن شاد صٲبن ماہشر جِیَن ووٚن تِہِنٛدِ تھوڑا بہت تَتھ کیٛاہ اَندِ وۄنۍ ووٚن یِمن ضِمنن۔ تہٕ أتھۍ عملہِ سۭتۍ سۭتۍ اِنشاء اللہ الرحمن چھِ یِہوٚے مِشن أسۍ برونٛٹھ برونٛٹھ پَکناونٕچ کوٗشِش کران حظ۔ بِلکُل، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ اَسہِ چھِ مزیٖد ییٚتٮ۪ن کَتھ باتھ کرنہٕ خٲطرٕ یِمن نِش کینٛژھو مُختصرن زانُن کیٛاہ نصیحت روزِ اور کیٛاہ مقصد چھُ یِہُنٛد یَتھ دۄہَس منٛز شرکت کرنُک۔ مےٚ چھُ ناو محمد اشرف بٹ صٲب حظ، بہٕ چھُس نروین روزان حظ۔ نروین علاقہٕ پٮ۪ٹھ چھُو تۄہہِ تعلُق تھاوان، چوٗنٛکہِ اَسہِ چھُو تۄہہِ پرسُہ پٮ۪ٹھ وٲتۍ أسۍ یِم پروگرام کور کران اور تُہۍ چھِو اکثر یَتھ پروگرامَس منٛز اَسہِ نظرِ گژھان، یِمن خاص مجالسن منٛز نظرِ گژھان۔ کیٛاہ مقصد چھُ روزان اور آز یَتھ زَن پروگرامَس منٛز شرکت کرنُک کیٛاہ مقصد چھُ؟ اصل مسلہٕ مقصد چھُ یِہوٚے، ییٚتہِ چھِ اخلاق میلان حظ۔ ساروی کھۄتہٕ بہتر یُس تصوف چھُ، کیٛازِ تصوف چھُ دیٖنُک حصہٕ حظ۔ اصل دیٖن چھُ تصوفٕے حظ۔ تہٕ بہرحال أسۍ چھِ اَمہِ موٗجوٗب یِوان، کیٛازِ یُس پیٖر غلام محمد صٲب اوس، أمِس اللہ تعالیٰ ہن یہِ مقام عطا کوٚرمُت، یِمن اوس تصوف سۭتۍ یِہُنٛد سیٖنہٕ مُبارک بٔرِتھ، بلکہِ یِم ٲسۍ بٲگراونٕے فیض، اور أتھۍ فیضس چھِ آز یوٚتَن آمٕتۍ أسۍ، اِنشاء اللہ الرحمن۔ کیٛاہ تُہۍ چھِو باسان یِم یَتھ سلسلس منٛز آز وٕنکیٚس پکن وٲلۍ چھِ، کیٛاہ تِم چھا خٲلی الفاظو خٲطرٕ یِم چیٖز استعمال کران یا تِم چھِ حقیٖقتن منٛز یِمن چیٖزن منٛز عمل کرنٕچ کوٗشِش کران؟ وٕچھ حظ، سٲری چھِنہٕ اتھ منٛز ہیوی آسان کینٛہہ، اتھ منٛز چھِ ضروٗر کینٛہہ، اتھ منٛز آسن لغزش تہِ کوتٲہی تہِ، مگر کم حقو ییٚلہِ أسۍ وٕچھان چھِ، یِم یتھ مسلکس سۭتۍ پکان چھِ، یِم یتھ منصبس سۭتۍ پکان چھِ، یِمن چھُ اللہ تعالیٰ ہن اکھ فیض آسان بٲگرومُت۔ تِم چھِ اہلِ دِل آسان، تِہنٛز پہچان چھِنہٕ اسہِ اندر آسان کینٛہہ، مگر تقریباً یوٗتامتھ أسۍ وٕچھان چھِ، یِم یِمن دربارن سۭتۍ منسلک چھِ آسان، تِمن چھُ اللہ تعالیٰ ہن اکھ فیض تہٕ نورانی آسان عطا۔ تُہۍ چھِو ونان اگر مےٚ ہیوٗ کانٛہہ عام شخص بازرس منٛز ژھانڈِ یِمن زن ستریش آسہِ شیہلٲومٕژ وٕنکیٚس آسن، تِمو اوس سُہ حقیٖقتُک مقام لوٚبمُت۔ انسان سٕنٛز نظریہ کمہِ نظریہ سان گژھِ اختیار کہِ نہ أمِس اندر چھُ تصوفُک سُہ حقیٖقتُک سُہ ماخذ جُڑِتھ؟ وٕچھ حظ، تۄہہِ چھُو اللہ تعالیٰ ہن مطلب دٮ۪ماغ عطا کوٚرمُت، تۄہہِ چھُ پانہٕ وٕچھُن ییٚمِس دربارس اندر یِم قلندر چھِ ضروٗر موجوٗد۔ کیٛازِ حدیثس منٛز چھُ آمُت، رسول اللہ صٲب فرموو، توٚتامَتھ 40 اللہ اللہ کرن وٲلۍ۔ اتٮ۪ن چھُنہٕ یہِ ظٲہری اللہ اللہ کرن وٲلۍ مُراد کینٛہہ۔ اتٮ۪ن چھِ تِم اہلِ تصوف مُراد، یِمو منٛز اگر اکھ چھُ نیران، دُنیا چھُ تَتھ منٛز خٲلی گژھان، یوٚتامَتھ نہٕ اللہ تعالیٰ بیٛاکھ اتٮ۪ن چھُ مُکمل کران۔ بہرحال، اَسہِ پَزِ یِتھ پٲٹھۍ أسۍ دُنیا ژھانٛڈنہٕ خٲطرٕ واریاہ محنت چھِ کران، یِتھَے پٲٹھۍ أسۍ یِم دربار، یِم پیٖر کٲمِل ژھانٛڈنہٕ خٲطرٕ واریاہ زیادٕ محنت کران، تہٕ اِنشاء اللہ الرحمن یِمن منٛز چھُ سُہ مقام آسان ضروٗر عطا کوٚرمُت۔ کیٛاہ تِمن خٲطرٕ، تِمن عام لُکن خٲطرٕ وقتس سۭتۍ سۭتۍ چھِ یِمن عام لُکن خٲطرٕ فٲیدٕ وۄتھان، یِم زن ڈونٛگ چھِ، ڈونٛگی بابا، یا أسۍ وَنو تِم ٹھگ چھِ بِہِتھ تصوف کِس ناوس پٮ۪ٹھ گبہٕ چھِکھ سجٲومٕتۍ، کیٛاہ روزِ تِمن تام نصیحت؟ تِمن چھِ یِہوٚے نصیحت حظ، تِم ما کٔرۍتن یہِ منصب اَسہِ بدنام کینٛہہ۔ یہِ چھِ اَسہِ پتہ، ہر کُنہِ منٛز چھُ ظٲہِر تِم اکھ شکل تہِ یِوان، رُت تہِ یِوان تہٕ خراب تہِ یِوان۔ بہرحال، أسۍ چھِ وٕچھان، اَسہِ پزِ پانہٕ، اَسہِ چھُ اللہ تعالیٰ ہن دٮ۪ماغ عطا کوٚرمُت، اَسہِ چھِ پتہ، یُس ڈونگی بابا آسہِ، یہِ چھُ شریعت تہِ بدنام کران تہٕ یہِ تصوف تہِ بدنام کران۔ بہرحال، اَسہِ پزِ پانہٕ تہِ وٕچھُن، یِم دربار چھِ آسان، یِمن منٛز سُہ خوفِ خۄدا آسہِ، اطاعتِ رسول آسہِ، یِمن اولیاہن ہُنٛد فیض آسہِ، اَسہِ پزِ پانہٕ تہِ وٕچھُن، اَسہِ چھِ اللہ تعالیٰ ہن عقل دِژمٕژ۔ بہرحال، اَسہِ پزِ یِم دربار وٕچھِتھ، اَسہِ پزِ نہٕ ڈونگی بابن خٲطرٕ کرُن نہٕ یہِ پنُن پان أسۍ بدنام، کیازِ اسلامس منٛز وٕچھِو تُہۍ، کینٛہہ دہشت گرد چھِ، اَمہِ سۭتۍ چھُنہٕ اسلام پتہٕ سورُے دہشت گرد آسان کینٛہہ۔ حالانکہ اسلام چھُ ساروی کھۄتہٕ امن پسند دیٖن۔ تہٕ یہِ ہیٚچھنوو اَسہِ یِموٕے اہلِ تصوفو۔ اسلام چھُ تصوف دیٖن، یہِ چھُ امنُک دیٖن، یہِ چھُ مِلژارُک دیٖن، یہِ چھُ اخلاقیاتُک دیٖن۔ ہاں، اَسہِ منٛز نیرِ وۄنۍ کانٛہہ تیُتھ انسان، تٔمِس سۭتۍ گژھِ نہٕ سون اسلام بدنام۔ بِلکُل۔ اَسہِ پزِ ریسرچ کرُن، یُس دہشت گرد آسہِ، سُہ ہیٚکہِ دہشت گردٕے ٲسِتھ، مگر یُس پٔزۍ پٲٹھۍ یِمن صوٗفین ہُنٛد دامان رٔٹِتھ، یہِ ہیٚکہِ نہٕ دہشت گرد ٲسِتھ۔ بِلکُل۔ تِکیازِ أسۍ چھِ وٕنکیٚن پڑھا لکھا قوم حظ، وٕنکیٚن چھُ اَسہِ نِش ہر کانٛہہ فیسلٹی اویلیبل۔ اَسہِ پزِ پانہٕ وٕچھُن، ڈونگی بابا کُس چھُ، اسلام کتٮ۪ن چھُ بدنام گژھان یا اسلام کتٮ۪ن چھُ میلان۔ کم از کم یہِ عقل تہٕ یہِ شعوٗر چھُ اَسہِ سارنٕے اللہ تعالیٰ ہن عطا کوٚرمُت۔ اگر وۄنۍ یتھ سلسلس پٮ۪ٹھ کانٛہہ ڈونگی بابا نیرِ، امیُک مطلب گوٚو نہٕ سورُے اسلام چھُ بدنام، امیُک مطلب گوٚو نہٕ سورُے تصوف چھُ یِہوٚے کینٛہہ، بِلکُل۔ بلکہِ اتٮ۪ن چھُ یہِ مُراد کہِ اگر یہِ ڈونگی بابا درٛاو، اَسہِ پزِ پہچان کرٕنۍ، یہِ ڈونگی بابا پزِ نہٕ یتھ سۭتۍ منسلک کرُن، یہِ چھُ الگ منصب، ہُہ چھُ الگ اکھ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ ہانیامو شٮ۪ن طرفن مُل چھُ یہِ، دِل ژٕ سر کر دِلسٕے منٛز کُل چھُ یہِ۔ اور یہِ اوس اَسہِ خاص پروگرام، فقیٖر غلام محمد شاہ صٲب رحمتہ اللہ علیہ، یِم زن مُنت گۄپھن علاقس سۭتۍ تعلق تھاوان چھِ اور یہِ علاقہٕ چھُ ضلع کۄلگامہِ کِس تحصیٖل یاری پوٗر علاقس سۭتۍ تعلق تھاوان اور یُس زن کینٛہہ کِلوٗمیٖٹر دوٗر واقع چھُ، ییٚتہِ زن یہِ ضلعہٕ اند پٮ۪وان چھُ ییٚمہِ گامہٕ پتہٕ۔ اور تۄہہِ تام واتناونٕچ کرو کوٗشِش زِ أسۍ ونو کہِ غلام صٲب، یِم زن یہِ ناو چھُ سٮ۪ٹھاہ مشہوٗر، نہ صرف یتھ گامس منٛز بلکہِ ضلع کۄلگٲمِس یا امہِ علاوٕ یِم تہِ دوٗر دراز علاقن پٮ۪ٹھ یِم تہِ ضلعہٕ چھِ، تتھ علاقس منٛز یہِ ناو مشہوٗر چھُ۔ اور تۄہہِ تام واتناونٕچ کٔر اَسہِ کوٗشِش زِ وقتس سۭتۍ سۭتۍ چھِ أسۍ یِمن چیٖزن پٮ۪ٹھ پوٗرٕ کوٗشِش کران زِ سون یُس زن جوان چھُ مُختٔلِف خرافاتن ہُنٛد شِکار سپدیومُت، چاہے ڈرگس چھُ یا ییٚمہِ سۭتۍ زن سٲنِس سماجس سٮ۪ٹھاہ ٹوٗٹھ سپدان چھُ، اَسہِ نظرِ گژھان چھُ۔ اور کُنہِ نتہٕ کُنہِ رٔنٛگہِ ییٚمہِ دۄہ کہِ حوالہٕ یِہوٚے پیغام چھِ دِوان، یِم دۄہ ییٚمیُک زن مقصد چھُ روزان ماے محبت، یکسانیت تہٕ مِلژار، یُس زن تۄہہِ ہر پروگرامن منٛز یِہوٚے تلقیٖن دِوان چھُ، چاہے اَسہِ سۭتۍ کانٛہہ تہِ مہمان جُڑِتھ آسہِ ہا، تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھِ ہا، یا خاص طور پر سانہِ طرفہٕ تہِ چھُ یِہوٚے پیغام روزان۔ اور امہِ باوجوٗد تِمن صاحب دِلن خٲطرٕ کہِ یُس تہِ یار دوس چھُ یا یِمن چیٖزن منٛز غلط فٲیدٕ وۄتھان چھُ تصوف کِس ناوس پٮ۪ٹھ، یا سُہ انسان چھُ گبہٕ سجٲیِتھ آسان اور پتہٕ تِمن عام شخصن خٲطرٕ سُہ بھروسہٕ زینان چھُ اور پتہٕ تِمن غلط فٲیدٕ استعمال کران چھُ تصوف کِس ناوس پٮ۪ٹھ۔ تِمن خٲطرٕ چھُ یِہوٚے پیغام کہِ یہِ ملت چھُ یِمن چیٖزن سۭتۍ بدنام گژھان اور مہربٲنی کٔرِتھ تِمن تام چھُ یِہوٚے پیغام زِ یِمن چیٖزن نِش یِن تِم، یِمن حرکتن نِش یِن تِم باز۔ أتھۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ گژھِ مُلاقات بیٚیہِ أکِس نٔیِس شُمارس سۭتۍ۔ تیوٗت کال تھٲیزیو مےٚ پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت۔ بخیر عافیت دِیِو مےٚ سۭتۍ میٲنِس کیمرہ مین باسط صٲبس سۭتۍ اجازت۔ روٗزِو وٕچھان وایس آف صوفیزم۔ اجازت۔ السلام علیکم۔